بسم الله الرحمن الرحيم نحمده ونصلي على رسوله الكريم أما بعد محترم ناظرين تو برونہ کم ونکس شک اہم وجہ اہم تو ضروری کت واتن امیک حق بن سارے پڑھن والن تہ پڑھن والن تہ نبی پاک صلی اللہ تعالیٰ علیہ وسلم سن امتی آسنک حیثیت بہرحال سارے حق بن اسم اللہ پاکن نعمت دزمس تمو ساروی کھت تو بڑ نعمت ایمانش نعمت ایمانش دولت اگر اکس انسانس ایمانش دولت سوچ لگن ام دنیا کامیاب سٹھا کامیاب دنیا ساروی کھت بڑ مالدار انسان ساروی کھت بڑ عہد وول انسان پر پور دنیا بادشاہ تنس انسانس مگر ایمان بغیر ام دنیا درو یہ خسارس اندر گاٹس اندر اس ایمان والن گھس احساس آن کہ اللہ پاک سن کچا بڑ دولت ایمان یہ ساروی کھت بڑ دولت اس نش ایمان چی دولت لہذا اس شیطان ژور بڑ خطرناک یہ یسان اس ایمان نش خالی کر اور ام سن مختلف ونکس یت دنیا من ایمان لٹان شکل یم زن تم اخ شکل کہ پنت دسمبر اس پگہ وقت نزدیک تاریخ پگوک تاریخ ات دہس پہ عیسائی پن اخ مذہبی دہ منا کرسمس کس ناوس پہ اور ات دہس پہ پن کی مذہبی عمل انجام دیوان ایمان وول مسلمان ایمان وول ان معلوم چناچہ کی ایمان وول نادانستہ طور پر نادانستہ نا معلوم آنے کی وجہ اور اتھے پہ ایمان باو معلوم نا آنے کے سبب تڑ ایمان وول اہدن ان مجالسن اندر شرکت کر انسانس یہ تصور کہ اسلام سہل تو آسان یقین اسلام سہل تو آسان نمت وور قافر اگر مرن برہ موت بت وچن برہ و بہ گا ایمان ایمانس اندر داخل سزی دل امس قلم اقرار کرت دل سے تصدیق کر بس یہ بنو ایمان وول یوت سہل تو آسان مگر بایو تت اسلام اللہ پاک سن سوزمت یہ دین واریا زیادہ حساس تو واریا زیادہ نازک تھی کہ اگر اخ ست وور یا امی انداز نمت وور اخ ایمان وول اخ غلط کت تیس کر اللہ پاکس پہ اعتراض کر نبی علیہ الصلاۃ والسلام سن شانس اندر گستاخی کر یہ نمتور ایمان وول ایمان من نبر نیران کافر گسان کافر گسن مطلب گو کہ اگر امس نکاح تہ آس نا یہ نکاح فنا گسان یہ ہک نہ پنس بچس نش ون گھت کی اگر یہ گسان گسان اجنبی زنہ نش ام پتہ اگر بالفرض ان اولاد وجودس اندر یہ اولاد جائز اولاد کی ناجائز اولاد امس انسانس یمس یہ غلطی یہ کوتاہی گھس کہ اللہ پاکس پہ کر اعتراض دین کن اہم کم پہ دین کن اہم عمل پہ کر اعتراض شاعر دینس کر اعتراض امس انسانس ایمان فنا گسان ام سن روز فنا نمازن نار لگان زکات فنا گسان ام سن حج عمرہ برباد گسان لہذا ایمان بچاون ضروری اسلام یت سہل تین زیادہ نازک واریا زیادہ حساس تگہ کس دہس پہ ونکس کت ہند مقصد پگہ کس دہس پہ ایمان وول ان کرسمکن دہ کرسمس کن دہن پہ اہدن مذہبی ان اعمال اندر شرکت کر اگر اخ انسان اوت گھت یہ مذہبی عمل یس ان پن مذہبن ونمت مذہبی عمل کرو سا اگر اخ ایمان وول ات مذہبی عمل اندر شریک گسان امی لمحہ امی وقت کافر بنا زندگی ساروی کھت بڑ سرمایہ مکلو امس اور امس پتہ تہ کہین نبی پاک صلی اللہ تعالیٰ علیہ وسلم یہ سون رفیق شفیق قرآن پاکن ون عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم ایمان والیو اگر پن کش پہ ونوس اگر تھی کھورس کن تیسو امس رسول اللہ صلی اللہ علیہ وسلم نش برداشت گسان تم کھورس کن اچن تمہن تہند فائدہ سٹھا لالچ کت پہ وات مانس امتس فائدہ تھی سٹھا محبت سٹھا شفیع مہربان تہ پہ
نبی علیہ الصلوۃ والسلام چھِ اَسہِ سۭتۍ یوٗت لگاو یِمو ووٚد سانہِ خٲطرٕ یِم پگاہ محشر کِس مٲدانَس منٛز بیٚیہِ اَکہِ پھِرِ کوتاہ وَدَن اُمت خٲطرٕ الہ العالمین میٲنِس اُمتَس پٮ۪ٹھ کَر رحم. یہِ ساروی کھۄتہٕ بوٚڑ یُس یہِ اَسہِ اَکھ نعمت اَکھ اُمید چھِ کہِ پگاہ اگر أسۍ پھَسو کُنہِ تہِ اعتبار کانٛہہ معاملہٕ آسہِ اَکھ اُمید چھِ نبی علیہ الصلوۃ والسلام سٕنٛز کہِ سۄ یی بکار. سون شیخ العالم علیہ رحمہ چھُ أتھۍ فرماوان فرماوان پٔرۍ پٔرۍ لٔگۍ زِ تَس پیغمبرَس یَتھ سٕنٛدِس دورَس رحمت چھِ جٲری کہِ ژٕ چھُ کانٛہہ مٔشراوان نبی علیہ الصلوۃ والسلام پَتہٕ پَتہٕ پَکھ نبی علیہ الصلوۃ والسلامَس رحمت میلی رحمت میلی اگر ژھانڈان چھُکھ بَس سُہ چھے تِہنٛدسٕے دامنَس منٛز. أمۍ فرمو کٲلۍ ییٚلہِ حقہٕ لَگہِ روزِ محشرَس تٔسۍ کُن اُمیدوار آسن سٲری. ییٚلہِ محشرُک مٲدان آسہِ تَتِکۍ سختی آسن تَتہِ اگر کانٛہہ اُمید آسہِ کٲنٛسہِ سُہ آسن جِنابِ نبی پاک صلی اللہ علیہ وسلم. اَسہِ نِش سرمایہِ چھِ یِہوے گۄناہگار اُمتِیَن نِش نبی علیہ الصلوۃ والسلام سٕنٛز شفاعت تِہنٛز وسالت تِم یِن پگاہ بکار تِم کَرن سُفٲرِش اَسہِ اَسہِ کوتاہ چھِ رٲچھ کَرٕنۍ اَتھ نِسبَتَس یہِ ایمان بَچٲوِتھ. اس لیے نبی علیہ الصلوۃ والسلام سُنٛد یُس یہِ نِسبت اَتھ چھِ رٲچھ کَرٕنۍ ایمان وٲلِس. کرسمِس کِس دۄہَس پٮ۪ٹھ چھُنہٕ ذرا برابر شِرکت کَرنہِ گژھُن کِہیٖنۍ. اور نبی پاک صلی اللہ علیہ وسلم امی شفیق تہٕ رفیق پیغمبرَن فرمو نا یہِ بہٕ یَژھان اوسُس وَنُن فرمو یُس کُنہِ قوم کِس تعدادَس منٛز اِضافہٕ کَرِ سُہ چھُ تِموٕے منٛز پَگاہ آسہِ تٔمۍ سُنٛد حشر تِمنٕے سۭتۍ. لُکھ مہٕ سَمجھن سَہل تہٕ آسان. کینٛہہ لُکھ چھِ دَپان نَتہٕ حظ یِم چھِ اَسہِ کینٛہہ مُلاعات دِوان یِم حظ چھِ کینٛہہ اَسہِ سۭتۍ ہمدردی کَران. مثلاً اَسہِ چھِ ییٚتہِ اِسلام آبادَس اَندَر مِشن ہاسپِٹَل اَتہِ چھِ واریاہ بٮ۪مار یِم زَن گژھان چھِ پَتہٕ چھِ یِمَن سۭتۍ اَصٕل پٲٹھۍ یِم حُسنہِ سلوٗک کَران بظٲہِر مگر پٔتۍ کِنۍ چھِ آسان بٔڑ زَبردست سٲزِش یِمَن یِہوے کہِ أمِس یِمو ایمان نِموس اور پَتہٕ چھِ آسان یِمو پوٗرٕ ؤریَس زیان بَنومُت. کینٛہہ چھُنہٕ پَرواے تُہٕنٛدۍ بٮ۪مار گٔے وۄنۍ ٹھیٖک. اَسہِ چھُ اَکھ دۄہ آسان تَمہِ دۄہ چھُ آسان اَسہِ فَنٛگشَن کھٮ۪ن چٮ۪نٕچ تھٲومٕژ. کھٮ۪ن چٮ۪ن کِس ناوَس پٮ۪ٹھ چھُ دھوکہٕ دِتھ یِمَن اور کینٛہہ سادٕ اِنسان سادٕ ایمان وٲلۍ اَننہٕ. کھٮ۪ن چٮ۪نَس منٛز کٔرۍزیو شِرکت بَس فَنٛگشَن اَکھ چھِ کھٮ۪ن چٮ۪نٕچ تُہۍ ییٖزیو. اگر صرف اَمہِ نِسبت تہِ کانٛہہ اِنسان گژھِ کہِ سون بٮ۪مار گوٚو اَتہِ ٹھیٖک وۄنۍ چھِ یِم دَپان چلو رٕتۍ پٲٹھۍ پیش أسۍ ہسا گژھو صرف کھٮ۪ن چٮ۪ن کہِ حیثیت أہٕنٛدِس اَتھ فَنٛگشَنَس منٛز شٲمِل مذہبی اعمالَن منٛز گژھو نہٕ شٲمِل کینٛہہ. اَتھ فَنٛگشَنَس اَندَر شریٖک گژھنہٕ سۭتۍ تہِ چھِ چِناچہِ یِہِنٛدِس تعدادَس منٛز أسۍ اِضافہٕ کَران. مُستقِل چھِ یِم پَنٕنۍ فَنٛڈ وصوٗل کَرنہٕ خٲطرٕ پوٗرٕ دُنیاہَس منٛز یہِ چیٖز ہاوان. وٕچھِو سا کٔشیٖرِ یُس زَن اہلُلہَن ہٕنٛز سرزٔمیٖن اولیا کِرامَن ہٕنٛز سرزٔمیٖن ایمان والٮ۪ن ہٕنٛز سرزٔمیٖن تَتہِ ہسا گٔے أسۍ ییٖتۍ کامیاب ییٖتۍ ہسا چھِ وٕچھِو سا اَسہِ کرٛسچَن بَنٲومٕتۍ عیٖسٲے بَنٲومٕتۍ اور یِہِنٛز ویٖڈیو چھِ یِوان ہاونہٕ نٮ۪بر. اَتھ بُنیادَس پٮ۪ٹھ یِم چھِ تَتہِ پونٛسہٕ اَنان بیٚیہِ کیٛاہ کیٛاہ چھُ یِمَن. لِہٰذا اَتھ منٛز چاہے اَتہِ کھٮ۪ن چٮ۪نُک کانٛہہ تہِ نظم آسہِ کھٮ۪ن چٮ۪نَس منٛز شِرکت یہِ تہِ چھُنہٕ شرعن جٲیِز بِلکُل ناجٲیِز. مذہبی عملہِ اَندَر شِرکت کَرنہٕ سۭتۍ بَنہِ کٲفیت اور اگر نہٕ مذہبی عملہِ اَندَر شِرکت کٔرٕن بلکہِ صرف گوٚو یہِ کھٮ۪ن چٮ۪ن کہِ اعتبارٕ یہِ سوٗزِم پَنٕنۍ اولاد بہرحال چھُ تیٚلہِ تہِ یہِ واریاہ بوٚڑ جُرُم. نبی علیہ الصلوۃ والسلامو فرمو أمِس اِنسانَس چھُ بہرحال واریاہ زیادٕ خطرٕ کہِ أمِس گوٚژھ نہٕ پَگاہ اللہ پاک ایمان نِش محروٗم کَرُن. لِہٰذا چھُ سارنٕے اَسہِ حساس بَنُن. یہِ چھَنہٕ ذِمہٕ دٲری تِمنٕے ہوت کینٛہہ یِمو علمِ دیٖن چھُ پوٚرمُت. یہِ چھِ أکِس أکِس اُمتِیَس وٕنکیٚس ذِمہٕ دٲری حقیٖقت رۄب سٕنٛز عظمتو قسم أکِس أکِس اُمتِیَس ذِمہٕ دٲری کہِ ختمہِ نبوتُک چھُ تقاض کہِ أسۍ واتناوو یہِ پیغام أکِس أکِس فردَس تانۍ. لِہٰذا وقت چھُ واریاہ کَم. یوٗت زیادٕ یہِ ویٖڈیو وٕچھن وٲلۍ میٲنۍ ایمان وٲلۍ بٲے یژھن یہِ واتناوُن یہِ پَکنٲیِن برونٛہہ تِکیازِ دۄہ چھُ صرف اکھ یہِ گوٚژھ فوراً یہِ پیغام واتُن خصوٗصاً سٲنِس یَتھ علاقَس اَندَر اِسلام آبادَس اَندَر پھۄلاوُن چھُ واریاہ زیادٕ کہِ پَگاہ گوٚژھ نہٕ اَکہِ آسُن اَمہِ اَندازٕچ ایمان والٮ۪ن ہٕنٛز بھیٖڑ ایمان والٮ۪ن ہٕنٛز بھیٖڑ ہمدردی سان سَمجاوٕنۍ. دوٚیِم چھِ اَکھ اَہم ذِمہٕ دٲری أسۍ تھاوو نظر گُزر تہِ پَنٕنِس ماحولَس پٮ۪ٹھ خصوٗصاً پَگہہ کِس دۄہَس پٮ۪ٹھ. اگر کانٛہہ نظر یی اَمہِ انداز کہِ سون ایمان وول بوے چھُ کُن پَکان نرمی سان سَمجاوُن ہے بایا ژےٚ چھے نہ پَے ایمانَس کیٛاہ چھُ مول اورٕ گژھنہٕ سۭتۍ گژھِ اَسہِ واریاہ بوٚڑ نۄقصان. یہِ مہٕ کَر ٹوٗپۍ ترٛاووس کھۄرَن تَل یَتھ أسۍ کٲشِر وَنان زارٕ پارٕ کَرہوس بہرحال یہِ کَرو کوٗشِش اَسہِ اَتہِ رُکاونٕچ. خیرَس اَندَر وَنو یہِ ذہنَس اَندَر اگر تھٲیِو کہِ حضرت نبی پاک صلی اللہ علیہ وسلم ووٚن حضرت علی قبلم اللہ وجہَس دوٚپُس اے علی رضی اللہ تعالیٰ عنہ اگر چانہِ ذٔریعہِ أکِس نفرَس تہِ ہدایت میلہِ نہ یہِ چھُ یہِ ژےٚ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خبر کۭتیٛاہ اوٗنٛٹ بہتریٖن مال صدقہٕ کَرنہٕ نِش بہتر کہِ چانہِ ذٔریعہِ میلہِ أکِس بَندَس ہدایت. اور رسول اللہ صلی اللہ علیہ وسلم دِل مُبارکَس کوتاہ تکلیٖف آسہِ واتان تَمہِ وِزِ تُہۍ سوٗنٛچِو
ییٚمہِ اُمت بَناونہٕ خٲطرٕ کوتاہ ووت، ییٚمہِ وقتہٕ تِمن مثلاً یہِ پیغام واتہِ کہِ تُہنٛدِ اُمت منٛز حظ بَنیو آز اکھ اُمتی عیٖسٲے، تُہُنٛد دامن حظ ترووُن، یہِ حظ گوٚو کٲشُر. یُس نبی علیہ السلام اوس ہر وقتہٕ یہِ غم اوس ستاوان کہِ کٲشُر گژھِ ایمانس منٛز یِنۍ، اور أسۍ آسو زِندٕ، سانہِ موٗجوٗدگی منٛز گژھِ یُتھ، سانٮ۪ن جوانٮ۪ن کیاہ اثر، سٲنِس مالس کیاہ اثر، سانٮ۪ن صلاحیتن کیاہ اثر. تیٚلہِ مولانا عطا اللہ شاہ بُخاری علیہ رحمہ چناچہِ ختمِ نبوتٕچ کٲم کران، نبی پاک صلی اللہ علیہ وسلم آو پاکستان کِس أکِس بُزرگس خوابس منٛز، دوٚپنس ییٚلہِ واپس گژھکھ، مدیٖنہ پاک ٲسۍ گٔمٕتۍ یِم بُزرگ، واپس ییٚلہِ گژھکھ تَتہِ چھی عطا اللہ شاہ بُخاری علیہ رحمہ، چناچہِ تِمن ٲس خانٛدٲنی نسبت نبی علیہ الصلوۃ والسلامس سۭتۍ جُڑن، سید خانٛدانٕکۍ ٲسۍ، پرموس تَتہِ چھُ میون اکھ فرزن عطا اللہ شاہ بُخاری، تٔمِس ؤنۍ زِ میٲنۍ سلام، اور سلامہِ پتہٕ ؤنۍ زیس کہِ نبی پاک صلی اللہ علیہ وسلم، چون نانا جان چھُے قبرِ مُبارکس انٛدر، ژےٚ سٮ۪ٹھاہ خۄش، ژےٚ کٔر تِہنٛدِس ختمہِ نبوت کِس تاجس تہٕ دستارس کٔرٕتھ ژےٚ رٲچھ. مولانا عطا اللہ شاہ بُخاری علیہ رحمہ ییٚلہِ پیغام ووت، کیاہ آسہِ تِمن حال سپدیومُت؟ یہِ چھُ تصوُر کرُن کہِ اگر أسۍ تہِ کُنہِ اعتبار نبی علیہ الصلوۃ والسلام سٕنٛدِس دیٖنس بکار یِمو، سٲنۍ صلاحیت بکار یِن، یہِ چھُ سانہِ خٲطرٕ خۄش نصیٖبی. بہرحال اللہ پاک کٔرِ سٲنِس ایمانس رٲچھ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ ضروٗرت کہِ اللہ پاک کٔرِن پننہِ فضلہٕ سۭتۍ سٲنِس ایمانس تہِ رٲچھ، پوٗرٕ اُمت کِس ایمانس کٔرِن اللہ پاک رٲچھ، اللہ پاک کٔرِن اسہِ دۄشوٲنی جہانن اندر کامیٲبی عطا. وآخر دعوانا ان الحمد للہ رب العالمین.